جناب أسۍ چھِ روزان سُمبل حظ أسۍ چھِ یَتھ سُمبل بازرَس منٛز حظ یہِ رہن سہن حظ کَران پَنُن یا چاہے یہِ مول دُکاندٲری چھِ کَران یا ییٚتہِ چھِ واریاہ دُکاندار حظ مگر أسۍ حظ وٕچھان سکوٗل بَچہِ چھِ تِمَن چھِ پٮ۪وان ہُپٲرۍ حظ یُن 1-2 کِلوٗمیٖٹَر دوٗرِ پٮ۪ٹھ حظ کانٛہہ چھِ آسان بٮ۪مار حظ نٮ۪زبَلُک آسہِ نِنارُک آسہِ چاہے اَشمُک آسہِ تٔمِس چھِ واریاہ پرٛابلِم گژھان تٔمِس چھِ ییٖژ پرٛابلِم گژھان تٔمِس چھِ ییٚتہِ اَپارِ پٮ۪ٹھ لَگان کٔدلَس اگرَے کٔدٕل آسہِ اَسہِ لَگان 5 مِنَٹ تٔمِس چھِ 500 رۄپیہِ ہٮ۪وان گٲڑۍ اَشمہٕ چاہے سودنارُک آسہِ تٔمِس چھِ پٮ۪وان ہُپٲرۍ ہَسپَتال نیُن تٔمِس چھِ 500 رۄپیہِ حظ اَسہِ کَرے ٹھیکدَر تہِ آیو اَکہِ لَٹہِ حظ 2014 منٛز چھِ یَتھ فاوُنٛڈیشَن ترٛٲومٕژ جِناب عبدالمجیٖد یہِ وانی بیٚیہِ چھِ جِناب محمد اکبر لون صٲب خۄدا رسوٗل کی قسم چھِنہٕ تَتہِ پٮ۪ٹھ تِم غٲبٕے حظ کُچھ تِم چھِ یور نہ حظ ییٚمہِ ساتہٕ اٮ۪لٮ۪کشَن تِم حظ زیوٗن تَتہِ پٮ۪ٹھ آیِن تِم یور حظ سُمبل چھِ بُرباد حظ اگر تُہۍ وٕچھِو سون مارکیٹ سون ہَسپَتال خۄدا کی قسم چھِنہٕ کانٛہہ کٲمٕے گژھان وۄنۍ چھِ نٔو گورمٮ۪نٛٹ کۄس تانۍ حظ دَپان بی جے پی چھِ اگر تِم کَرَن أسۍ چھِ تٕہٕنٛدی شُکُر گُزار جِناب أسۍ چھِ روزان سُمبل حظ أسۍ چھِ یَتھ سُمبل بازرَس منٛز حظ یہِ رہن سہن حظ کَران پَنُن یا چاہے یہِ مول دُکاندٲری چھِ کَران یا ییٚتہِ چھِ واریاہ دُکاندار حظ مگر أسۍ حظ وٕچھان سکوٗل بَچہِ چھِ تِمَن چھِ پٮ۪وان ہُپٲرۍ حظ یُن 1-2 کِلوٗمیٖٹَر دوٗرِ پٮ۪ٹھ حظ کانٛہہ چھِ آسان بٮ۪مار حظ نٮ۪زبَلُک آسہِ نِنارُک آسہِ چاہے اَشمُک آسہِ تٔمِس چھِ واریاہ پرٛابلِم گژھان تٔمِس چھِ ییٖژ پرٛابلِم گژھان تٔمِس چھِ ییٚتہِ اَپارِ پٮ۪ٹھ لَگان کٔدلَس اگرَے کٔدٕل آسہِ اَسہِ لَگان 5 مِنَٹ تٔمِس چھِ 500 رۄپیہِ ہٮ۪وان گٲڑۍ اَشمہٕ چاہے سودنارُک آسہِ تٔمِس چھِ پٮ۪وان ہُپٲرۍ ہَسپَتال نیُن تٔمِس چھِ 500 رۄپیہِ حظ اَسہِ کَرے ٹھیکدَر تہِ آیو اَکہِ لَٹہِ حظ 2014 منٛز چھِ یَتھ فاوُنٛڈیشَن ترٛٲومٕژ جِناب عبدالمجیٖد یہِ وانی بیٚیہِ چھِ جِناب محمد اکبر لون صٲب خۄدا رسوٗل کی قسم چھِنہٕ تَتہِ پٮ۪ٹھ تِم غٲبٕے حظ کُچھ تِم چھِ یور نہ حظ ییٚمہِ ساتہٕ اٮ۪لٮ۪کشَن تِم حظ زیوٗن تَتہِ پٮ۪ٹھ آیِن تِم یور حظ سُمبل چھِ بُرباد حظ اگر تُہۍ وٕچھِو سون مارکیٹ سون ہَسپَتال خۄدا کی قسم چھِنہٕ کانٛہہ کٲمٕے گژھان وۄنۍ چھِ نٔو گورمٮ۪نٛٹ کۄس تانۍ حظ دَپان بی جے پی چھِ اگر تِم کَرَن أسۍ چھِ تٕہٕنٛدی شُکُر گُزار